دل سے جو بات نکلتی ہے، اثر رکھتی ہے۔ پر نہیں طاقت پرواز مگر رکھتی ہے۔ کوئی قابل ہو تو ہم شان کئی دیتے ہیں، ڈھونڈنے والوں کو دنیا بھی نئی دیتے ہیں۔ صفحۂ دہر سے باطل کو مٹایا کس نے؟ نوع انسان کو غلامی سے چھڑایا کس نے؟ میرے کعبے کو جبینوں سے بسایا کس نے؟ میرے قرآن کو سینوں سے لگایا کس نے؟ تھے تو آبا وہ تمہارے ہی، مگر تم کیا ہو؟ ہاتھ پر ہاتھ دھرے منتظر فردا ہو۔ کیا کہا؟ بہر مسلماں ہے فقط وعدۂ حور، شکوہ بیجا بھی کرے کوئی تو لازم ہے شعور۔ عدل ہے فاطر ہستی کا ازل سے دستور، مسلم آئیں ہوا کافر تو ملے حور و قصور۔ تم میں حوروں کا کوئی چاہنے والا ہی نہیں، جلوۂ طور تو موجود ہے، موسیٰ ہی نہیں۔ منفعت ایک ہے اس قوم کی، نقصان بھی ایک۔ دٔریاو یُتھ شولہٕ ماران، دُردانہٕ کیُتھ سنا آسہِ، یُتھ روے خۄرشیٖد تاپان، جانان کیُتھ سنا آسہِ۔ السلام علیکم۔ صوفی اسرار چینلہِ منٛز تُہُنٛد بیٚیہِ اَکہِ لَٹہِ خٲر مقدم۔ أسۍ چھِ آز تُہنٛدِس خدمتس منٛز حبہٕ کٔدلہٕ حضرت نعمت صٲب سٕنٛدِس مزار شریفس پٮ۪ٹھ یِہنٛدِس عرس پاکس منٛز شرکت کرنہٕ خٲطرٕ آمٕتۍ تہٕ تۄہہِ دوستن سۭتۍ ملاقات کرنہٕ خٲطرٕ آمٕتۍ۔ آز کرو أسۍ یِہنٛدِس عرس پاکس منٛز شرکت، گژھو فیض یاب انشاءاللہ۔ تُہۍ تہِ اَسہِ سۭتۍ، تہٕ أکِس اکھ تھٲیزیو دُعاہن منٛز یاد، اَسہِ تہِ تھٲیزیو دُعاہن منٛز یاد۔ صوفی اسرار چینل چھِ وقتہٕ نا وقتہٕ تُہنٛدِ خٲطرٕ تُہنٛدِس خدمتس منٛز حٲضِر تہٕ یِتھی پروگرام تُہنٛدِ خٲطرٕ پیش کران۔ اُمید چھِ کہِ تۄہہِ یی سٲنۍ یہِ کاوش، سٲنۍ یہِ کوٗشِش پسنٛد، تہٕ تُہۍ کٔرِو سٲنۍ چینل لایک تہٕ سبسکرایب۔ السلام علیکم۔ منٛز حض دادٮ۪ن دبہن شفا کرِ یہِ فقیٖر خۄداے، لفظ فقیٖر خۄداے۔ درویش نہٕ؟ درویش پیٖر نہٕ کینٛہہ۔ پیٖر چھُ، نہ، درویش نہٕ کینٛہہ۔ درویش چھُ مانو۔ ییٚمِس تہٕ ییٚمۍ سٕنٛز پتہ آسہِ، تہٕ سُہ خٲلی گژھِ نہٕ انشاءاللہ کینٛہہ۔ زانٛہہ۔ أسۍ چھِ آمٕتۍ أمۍ سٕنٛدِ پتہٕ، تُہۍ تہِ أمۍ سٕنٛدِ پتہٕ، تۄہہِ تہِ کٔرنو کامیاب۔ انشاءاللہ۔ تَتھ قومس ہیٚکہِ اصلُک ہدایت۔ یُس یہِ أزیُک دۄہ أسۍ مناوان چھِ، یہِ کیٛاہ دۄہ چھُ؟ یہِ چھا یِہُنٛد، حض یہِ دُنیاہَس منٛز یِنُک دۄہ؟ یہِ چھا یِہُنٛد، مطلب، کانٛہہ وصیت تِمو کٔرمٕژ اَمہِ دۄہٕچ؟ مےٚ تَگہِ نہٕ اَپُز وَنُن کینٛہہ۔ نہ چھَم پَے یہِ چھا زٮ۪نُک دۄہ، نہ چھَم پَے یہِ چھا حیٲتی پردٕ کَرنُک۔ ٹھیٖک۔ بہٕ زانہٕ یہِ، یِم مٲلِس ماجہِ نِش، اَہَن حض، نعمت صٲب اوس۔ جو ہمارے ماتا پتا کرتے گئے، وہی ہم بھی اسی کے نقش قدم پہ چلتے ہیں۔ مگر یہ نہیں بن سکتا، مگر ادب کر سکتا ہوں۔ چلو، شُکریہ۔ کُن فیا کُن چھُ مےٚ ڈارس سۭتۍ۔ مٲلِس کرُن چھُ کتھ، یعنی کہِ مٲلِس تہِ چھِ کران کتھ، یہِ ونان نعمت۔ اتھ تہِ چھا فرق کینٛہہ؟ ہُتھ کلمس سۭتۍ چھا فرق کینٛہہ؟ کیٛازِ اندر اندر گوٚو قرآنِ پاک، اندر اندر سورُے نعمت صٲبُن۔ چلو، یتھ لایہِ ناد، ژٕ مےٚ نِشے، کمہِ شیٖشے؟ سامانس گوٚو تارے شیٖشے، کمہِ شیٖشے؟ چون تمہِ وَلہٕ گوٚو۔ نعمت صٲبَس چھِ سٲری ہِوی، ہُم مُسلمان، عیٖسٲے، یہوٗد، سٲری ہِوی۔ خۄداوندس کریٖمس چھِ سٲری کُنی۔ تَتہِ چھِنہٕ زٲژ وٲژ کِہیٖنۍ۔ آدم چھُ اَکوے۔ آدم چھُ اَکوے۔ وۄنۍ چھِ اولاد۔ یہِ چھِ مُختٔلِف اولاد۔ مٲلِس چھُ آسان اَکھ تیز، بیٛاکھ چھُ آسان نرم۔ یِتھَے پٲٹھۍ چھِ خۄداوند کریٖمس سٲری ہِوی۔ نعمت صٲبَس سۭتۍ سٲری ہِوی۔ السلام علیکم۔ نعمت صٲب لیکھان شعر، کیٛاہ ناو کیٛاہ کر اَتھ آبَس سۭتۍ؟ اَتھ کٔرۍتو تھوڑا تشریح۔ ناو کیٛاہ کرو اَتھ آبَس سۭتۍ؟ بہٕ پھسیوس اِسراف سۭتۍ، تی سا؟ یہِ چھُ بوز، نعمت صٲبُن اِسراف چھُ بڑٕ تھدِ پایُک۔ نعمت صٲب چھُ، کیٛاہ وَنہٕ بہٕ، أسۍ واتو نہٕ اور کِہیٖنۍ نہٕ۔ أکِس جایہِ چھِ وَنان نعمت صٲب چٲنۍ کَتھ اوس موٗجوٗد، أکِس جایہِ وَنان، دَپان، دٔریاو تران تران ویٖر گوس، ہاں؟ مان سرس گیٖر گوس۔ یہِ بوز تی کتھا، یہِ بوز تی کتھا۔ یہِ زانہِ یِمے فقیٖر خۄداے۔ درویش نہٕ کینٛہہ، پیٖر نہٕ کینٛہہ، فقیٖر، فقیٖر۔ درویش کیٛاہ چھُ کران؟ تِم چھِ رۄپیَن دَہَن ہٕنٛز کَتھ، تُہۍ بوٗزِو سٲری۔ پیٖرَس کیٛاہ چھُ؟ سُہ کاغذَس پٮ۪ٹھ تٲویٖز لیکھان، تٔمِس چھِ رۄپیَن دَہَن ہٕنٛز کٲم۔ فقیٖرَس نہ ییٚمہِ دُنیاہٕچ پَتہ، تَمِچ دُنیاہٕچ پَتہ۔ أمِس چھِ رَلِتھ آسان خۄداوند کریٖمَس۔ رۄب ولال۔ یہِ وَنہِ تہِ وَن دِمہٕ أمِس بہٕ۔ کیٛازِ؟ أمِس چھا ختم کوٚرمُت پَنُن پان۔ نہ چھُ أمِس پَے دُنیا کیٛاہ گوٚو، نہ چھُ أمِس پَتہ میٛادٕ کیٛاہ گوٚو۔ میٛادَس منٛز چھُ رِزق۔ أسۍ کھٮ۪وان بَتہٕ، بَتہٕ یارٕ پھٹان۔ توٚپتہٕ چھِ تِتھی أسۍ یِتھۍ ٲسۍ۔ وۄنۍ نیام صٲبَس یا یہِ کانٛہہ تہِ فقیٖر ٲسِن، شہباز فقیٖر ٲسِن، احمد ڈار ٲسِن، رحمان ڈار ٲسِن، وازٕ محمد، کانٛہہ تہِ بُزرگ ٲسِن، یِمو چھِ پننہِ آسان رَگہٕ ژَچمٕژ۔ یِمن چھُ اَتھ کھٮ۪نَس واسطہٕ کینٛہہ۔ یِمن صرف، صرف، صرف خۄدا تہٕ خۄدا چھُ رسوٗلَس سۭتۍ واسطہٕ۔ کیٛازِ؟ حضرت علی کرم اللہ وجہہ، تَتہِ پٮ۪ٹھ درٛاے فقیٖری۔ خبر تۄہہِ چھوا پتہ ساتھی، فقیٖری درٛاے تَتہِ پٮ۪ٹھَے۔ ڈَکھ دیُت أمۍ مٔشیٖد منٛز، مٔشیٖد منٛز درٛاے فقیٖری نٮ۪بر۔ مٔشیٖد نٮ۪بر، تَلہٕ سا ژٕ رَلاو پَنُن، بہٕ رَلاو پَنُن، چلیا؟ ییٚلہِ فقیٖرن ختم کوٚرُن پَنُن پان مٔشیٖد منٛز، ڈَکھ دیُتُن خۄداوند کریٖمَس نِش۔ اَتہِ کیٛاہ ووٚنُس تٔمۍ؟ وۄنۍ مانہٕ بہٕ چون۔ اَتہِ مانہٕ بہٕ چون۔ کیٛازِ؟ تٔمۍ دیُت ڈَکھ زٔمیٖنَس، تٔمۍ مون خۄدا تہٕ خۄدا چھُ رسوٗل صلی اللہ علیہ وسلم۔ سُہ چھُ منٛگان، خۄدایا، یِمن میٛانٮ۪ن مُریٖدن کر تہٕ علمٕچ۔ سُہ چھُ یکدم بوزان، یکدم بوزان۔ ژٕ دَپان، وَلہٕ، تَلہٕ سا بوٗزِن۔ اَسہِ ہے ایٖمانٕے چھُنہٕ کینٛہہ۔ وۄنۍ گوٚو تَمہِ معلوٗم کیٛاہ گوٚو؟ أسۍ چھِ یَتھ دۄہَس منٛز سٲری نظارہ کران۔ نہ، نہ، نہ۔ دِل گوٚژھ صحیح آسُن۔ دِل گوٚژھ آسُن صحیح۔ خۄدا تہٕ خۄدا سُنٛد رسوٗل۔ تیٚلہِ پیٚیہِ پرٛزناونہٕ ژٕ اِنسان۔ ییٚتہِ چھِ تیٖتۍ بُزرگ، تِم فقیٖرِ خۄداے، مگر گاش چھُنہٕ اَسہِ کِہیٖنۍ۔ گاش چھُنہٕ اَسہِ۔ اَسہِ چھِ یِوان یِمَے اِنسان بوزِ، یِتھ پانہٕ أسۍ چھِ۔ یِتھ پانہٕ أسۍ چھِ، تِتھی چھِ سٲری۔ مگر اَصلی فقیٖرِ خۄداے، تِم بوزن نہٕ گٮ۪وُن یِتھ پٲٹھۍ کینٛہہ۔ تِم آسان کُنہِ کوٗنَس منٛز شرٛپیمٕتۍ۔ أسۍ دَپان، أسۍ وٕچھو گٮ۪وَن وٲلِس بُتھ۔ أسۍ وَنان گٮ۪وَن وٲلِس بُتھ۔ نہ، نہ، نہ۔ فقیٖرِ خۄداے چھُ آسان کُنہِ کوٗنَس منٛز شرٛپیومُت۔ تٔمِس چھُ صرف أمۍ سٕنٛدِ کلامَس سۭتۍ واسطہٕ، أمۍ سٕنٛدِ بُتھِس سۭتۍ واسطہٕ کہِ باقٕے وَسَلام۔ شُکریہ، شُکریہ۔ أسۍ چھِ آز نیام صٲبُن۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ برادرانِ اسلام، السلام علیکم۔ تۄہہِ سارنٕے چھُس بہٕ پننہِ طرفہٕ مُبارک یہِ کران۔ آز چھُ اَسہِ پایہِ بٔڑِس بُزرگہٕ سُنٛد، صوٗفی بُزرگہٕ سُنٛد دۄہ، نیام صٲبُن۔ خۄداوندِ کریٖم کٔرنو آباد۔ نیام صٲبُن دۄہ یا گژھِ ترامس سۄن بنُن، نتہٕ کیو نیامو نوٚن ونُن۔ آباد، اللہ تعالیٰ تھٲینو صحت، اسہِ روٗزِن یہِ رٲضۍ، یہِ نیام صٲبُن ایامِ مُبارکہٕ کہِ پتھ کٔرِن سارنٕے سال دیٖنِ اسلامس عزت، یِمن صوٗفی بُزرگن عزت۔ میانہِ پاک پروردگارا، وٕنکیٚنُک وقت اوٚنمے وسیٖلہٕ، اسہِ دیٖزِ یِہنٛدِس احکامس پٮ۪ٹھ، نقشِ قدمس پٮ۪ٹھ پکنُک توفیٖق۔ یتھ جماعتس تمامن کٔرزِ اصلُک ہدایت، ہے ہدایت۔ یہِ چھُ صوٗفی بُزرگ نیام صٲبُن دۄہ، یا گژھِ ترامس سۄن بنُن، نتہٕ کیو نیامو نوٚن ونُن۔ سِرِ بارِ لگے پیٖرِ رہبرو، ہو بو ہو ہو کریو یوٗرۍ ولو۔ اے میانہِ رسوٗلِ خۄداے، پننِس دیٖدارس کٔرزِ وۄمیدوار رحمتس، نعمتس۔ أسۍ ییٚمۍ سُنٛد آز یہِ دۄہ چھِ بناوان، پروردگارا، امہِ دۄہکہِ پاسہٕ أمۍ سُنٛد رویہِ مُبارک تھاو یتھ کایناتس پٮ۪ٹھ رٲضۍ، یتھ کٔشیٖرِ پٮ۪ٹھ رٲضۍ۔ بیٚیہِ دیٖزِ امن امان کٔرزِ عطا، یتھ مُلکہِ کشمیٖرس کٔرزِ امن امان عطا۔ اسہِ دیٖزِ آیندس بیٚیہِ بناونُک توفیٖق، توفیٖق یہِ دۄہ۔ یہِ دۄہ انشاءاللہ الرحمن ہمیشہِ چھُس بہٕ کران گُزٲرِش تمامن، ہمیشہِ کران گُزٲرِش، یہِ کہِ گُزٲرِش، پنُن پان سُدھرٲیِو، پننِس نقشِ قدمس پٮ۪ٹھ پٔکِو، پٔکِو، دِیِو نظر تہٕ اللہ تعالیٰ دِیِن اصلُک ہدایت کٔرِن یتھ جماعتس۔ بیٚیہِ یِم اَسہِ یِم چلنہِ وٲلۍ چھِ یوٚتنَس یِوان، یِم صوٗفی اسرار چھِ یِم یور یِوان، پروردگارا یِمن تہِ، یِم تہِ کرُکھ آباد، یِہُنٛد خانہٕ تہِ کر آباد، یِم صوٗفی اسرار کرُکھ آباد۔ میٲنِس منٛگنس تٔزِ اجابت۔ سا آو میٲنۍ آواز، مےٚ کیٛاہ مجال بابلے اَمہِ چانہِ دیٖدار سۭتۍ۔ آسمان وقتس دریا جلے۔ آسمان وقتس دریا۔ دوٚدُر سام اَمہِ چانہِ مردَے سۭتۍ۔ بابلے اَمہِ چانہِ دیٖدار سۭتۍ۔ ساگیس چٲنِس ہتہٕ پھٔلیٖلا عملے۔ ہاے واش کر سا زُلفن یِمو شانو سۭتۍ۔ چانہِ دیٖدار سۭتۍ۔ چانہِ دیٖدار سۭتۍ۔ گٔیم یارو چٲنی چھی، گٔیم باغس ورٲیی، تہِ نا گوٚو کٲنٛسے ہا گوٚو مے۔ آہا گٔیم چٲنۍ دِل بستگی۔ وُچھتا یارو فنٲیی، سُہ نار کوٗر شیخ سنٲیی۔ دوٚپُن ہِزے وادرچھِنۍ چھی، دوٚپُس ہِزے وادرچھِنۍ چھی۔ آہا گٔیم چٲنۍ دِل بستگی۔ اننت ناگ سے۔ میں سری نگر سے۔ جی۔ MKV channel کے ساتھ۔ جی۔ چینل کا نام کیا ہے؟ صوفی حسن۔ ژےٚ ہا یار لوگُتھ سودٲیی، روٗزٕے نہٕ اکھ دانہٕ آگٲیی۔ ذرا بہٕ چھان جُدٲیی۔ ہاں، ہاں۔ زٔمیٖن تہِ کٔرِو دستگیٖری۔ یِم مےٚ دوٚپ پَژھِ ییٚتہِ چھِ آمٕتۍ، تِہُنٛد نوٗن تھٲیِو نہٕ کَشہِ کوٚرمُت۔ أمِس علمدار سٕنٛدِ پاسہٕ تہٕ دستگیٖر سٕنٛدِ پاسہٕ۔ وۄنۍ گژھِ یہِ دستگیٖری یَس صوٗفی صمد۔ یِم یِمن سانٮ۪ن گُلوکارن، یِمن دِیِن اللہ تعالیٰ فضل تہٕ بجر، کٔرنَکھ دستگیٖری، بیٚیہِ تھٲونَکھ صراط المستقیمس پٮ۪ٹھ۔ بیٚیہِ روٗزِن اَسہِ تِم اولیاء، اولیاء سراج، کٔرِن اَسہِ دستگیٖری، اگر اَسہِ تھٲیِن اَسہِ اللہ خۄداے، سٲنِس سِلسِلس قبوٗل۔ یا سٲنِس پرنس قبوٗل۔ سٲنِس بوزنس قبوٗل۔ کٔرِن سانہِ دستگیٖری۔ السلام علیکم۔ سلام علیک، سلام علیک یا۔ روا چھا وایُن نتہٕ وٲتِتھ خانس۔ روا چھا اس کے بعد وُچھُم تَتہِ شوق ووٚتھمُت، روح عشقہٕ وُچھُم تَتہِ شوق، ہا، ہا، وُچھُم تَتہِ شوق، ہا، وُچھُم تَتہِ شوق ووٚتھمُت، روح عشقہٕ واے سُہ دستہٕ جس ہاے وے، او، سُہ بوزا، بوزا، توتہِ وَن یار۔ سُہ دستہٕ۔ اوکے۔ یۄس گلوکار کمیٹی چھےٚ، رجسٹر۔ چلو، چلو۔ تِم تہِ پانٛژھ 10 فنکار، تِم تہِ آیہِ اَتھ، أسۍ ہسا چھِ اتحادس سۭتۍ۔ تہٕ مٔزیٖد لُکھ یِم چھِ، تِمن تہِ کٔرۍزیو چَکر۔ یہِ تھٲیزیو یاد، یہِ چھِ اَسہِ وۄنۍ منظم تہِ پکناوُن۔ اَتھ کرو اِنشاءاللہ أسۍ۔ وہ کیسے اٹھانا ہے؟ ایسے، ایسے اٹھایا نا، روٹے لانا اس کے ایسے چاروں طرف۔ آ جاؤ، لے لو۔ اسی کے ساتھ پیچھے سے پھر روٹیٹ کرنا ہے اور ایسا سے چلو۔ اَسہِ پانَس مُسلمانَن پَنٕنۍ گۄنمات، پَنٕنۍ فقیٖر چھِ، أسۍ چھِ یِمَن دۄہ کران۔ یِتھَے کٔنۍ اگر أسۍ پنڈت برادری منٛز کانٛہہ لوٗکھ ووٚن شوٗبُن کانٛہہ گۄنمات چھُ، أمِس سٲنۍ کینٛہہ کلام تٔمِس سٲنۍ شاعری چھِ، کلام مذہب غلط بوزان چھِ، أمۍ سُنٛد تہِ کرو أسۍ اِنشاءاللہ الرحمن دعا کران۔ نیامہٕ صٲبٕنۍ کمیٹی منٛز دَپان پرکاش صٲبُن کرو أسۍ۔ پرکاش صٲبُن دۄہ۔ تُہۍ چھِو حظ زوردار؟ اِنشاءاللہ پرکاش صٲبُن دۄہ تہِ کرو۔ بیٚیہِ کرو یہِ منظم ڈسپلن، اَتھ باضٲبطہٕ تعلیٖم۔ گنج بے کیا چھُ چون ملو دۄن لالن ہٮ۪مت۔